رکوع چھو پتہ کِتھ پٲٹھۍ ٲسۍ کران؟ راوی کران بیان، رکوع ٲسۍ انفرادی طور تیوٗتاہ زیوٗٹھ کران، ییٖتِس کالس 50 آیات یِن تلاوت کرنہٕ۔ 750 ؤرین کوٚر بدرن کہِ مسلمانن، کارہامٕکۍ مسلمانن، بہٕ چھُس ویٖرٕکۍ مسلمانن، اسلام آبادٕکۍ مسلمانن، 750 ؤرین پوٚرُن ترٛیٚیہِ ترٛےٚ لٹہِ، سبحان ربی العظیم، سبحان ربی العظیم، ترٛیٚیہِ لٹہِ پوٚرُن نا؟ ہتا پانٛژِ لٹہِ پرتہٕ، ستہِ لٹہِ پرتہٕ، نَیہِ لٹہِ پرتہٕ، 11 لٹہِ پرتہٕ۔ کُنہِ ساتہٕ آس تہٕ پران، سبوح قدوس رب الملائکۃ والروح۔ کاش ژٕ پرکھ، ییٚلہِ سورہ نصر گوٚو نٲزِل، اذا جاء نصر اللہ والفتح ورأیت الناس یدخلون فی دین اللہ افواجا فسبح بحمد ربک واستغفرہ انہ کان توابا۔ کس پر لڑائی بغیر بخاری کتاب التفسیر، یہے موج چھے راوی عائشہ رضی اللہ تعالیٰ۔ ییٚلہِ یہِ سورہ نصر گوٚو نٲزِل، ییٚلہِ سورہ نصر گوٚو، دپان امہِ پتہٕ اوس نہٕ کٕہٕنۍ رکوع تہٕ کٕہٕنۍ سجدے مبارک۔ میٲنِس دِل کِس قرار، میانٮ۪ن چشمن ہُنٛد شہجار، محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ سورہ نصر گوٚو نٲزِل، امہِ پتہٕ کیٛاہ ٲسۍ کران کٲم؟ امہِ پتہٕ یُس تہِ رکوع تہٕ سجدٕ ٲسۍ کران، تتھ منٛز ٲسۍ ضروٗر پران، سبحانک اللہم ربنا وبحمدک اللہم اغفر لی، سبحانک اللہم ربنا وبحمدک اللہم اغفر لی۔ کاش أسۍ تہِ آسہٕ ہاو پران وٲلۍ۔ پتہٕ ٲسۍ کران سجدے مبارک۔ سجدے مبارک کوٗتاہ زیوٗٹھ اوس آسان؟ گوٚبرا، یاد ہسا تھٲیزِ، سجدے مبارک کوٗتاہ زیوٗٹھ اوس آسان۔ عائشہ فرماوان، بہٕ ٲسٕس آسان بستر مبارکس اندر، بہٕ ٲسٕس ہنا لیٹٕے پہن وۄتھان، سٲنۍ پٲٹھۍ نہٕ 8 بجہِ، میٲنۍ پٲٹھۍ۔ یعنی رسول اللہ صلی اللہ علیہ وسلم ٲسۍ واریاہ طویل قیام کران، بہٕ تہِ ٲسٕس رٲژ ہٕنٛدِس ترٛیٚیمِس حصس منٛز وۄتھان، مگر رسول اللہ صلی اللہ علیہ وسلم ٲسۍ برونٛہٕے پنٕنۍ ذاتِ مبارک کران قیام اللیلس منٛز پیش، سجدے مبارک ٲسۍ کران۔ حجرٕ اوس لۄکُٹ، مےٚ آسہٕ پٮ۪وان تمہِ ساتہٕ زانوے مبارک تہہ کران، پایے مبارک وٹٕنۍ۔ ییٚلہِ سجدے مبارکس منٛز اوس جبین مبارک جھکاوان محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ تہِ ٲسٕس ہُشار گژھان۔ امہِ پتہٕ اوس سجدے مبارک تیوٗتاہ زیوٗٹھ آسان، بہٕ تُہنٛز موج ٲسٕس بامبران۔ اللہ اکبر۔ بہٕ تُہنٛز موج ٲسٕس بامبران۔ کیٛازِ ٲسٕس بامبران؟ بہٕ ٲسٕس دپان، روحِ مبارک ما آو قبض کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ واریاہ وقت اوس گُزران، بہٕ ٲسٕس بامبران تہٕ تھوٚد ٲسٕس وۄتھان، ییٚمہِ شہادت چہِ انگشتہِ مبارکہٕ سۭتۍ ٲسٕس پایے مبارکس زیٖر دِوان، اشارٕ کران، محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ سلام ٲسۍ پھِران، اللہ اکبر، اللہ اکبر، مےٚ کُن ٲسۍ گژھان مخاطب، عائشہ، پایے مبارکس کیٛازِ دِژٕتھ زیٖر؟ مےٚ حظ گوٚو خیال، بہٕ ما گٔیَس مۄنٛڈ یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حظ گوٚو خیال، روحِ مبارک ما آو قبض کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نہ، نہ، عائشہ، بہٕ اوسُس زارہ پارہ کران رۄب سٕنٛدِ دربار سجدے مبارکس اندر۔ زارہ پارہ کیٛاہ اوسُس کران؟ اللہم حاسبنی حسابا یسیرا۔ اللہ اکبر۔ اللہم حاسبنی حسابا یسیرا۔ اے مےٚ حساب ہٮ۪نہٕ والہِ رۄبا، بہٕ محمد صلی اللہ علیہ وسلم چھُسی کران دارہ پار، مےٚ ہیٚزِ سہل تہٕ آسان حساب۔ اللہ اکبر۔ دپان تیٖژاہ لٹہِ بوٗز مےٚ یہِ، اللہم حاسبنی حسابا یسیرا۔ دپان مےٚ گوٚو صبرُک پیمانہٕ لبریز۔ موج ہسا ونان، موج عائشہ رضی اللہ تعالیٰ عنہا، مےٚ دوٚپ، مےٚ چھُ پوٚرمُت قرآنِ پاک، فَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِيَمِينِهِ فَسَوْفَ يُحَاسَبُ حِسَابًا يَسِيرًا۔ ییٚمِس خۄش قسمتس دٔچھنِس اتھس کٮ۪تھ دِنہٕ نامۂ اعمال، أمِس أمِس چھُ وعدٕ یِوان کرنہٕ، أمِس ہیٚیہِ سہل تہٕ آسان حساب پروردگار۔ مگر تُہۍ چھِو امہِ باوجود سجدے مبارکس اندر بار بار منگان، اللہم حاسبنی حسابا یسیرا۔ وۄنۍ دیٖتو میٲنِس سوالس جواب، ما الحساب الیسیر، سہل تہٕ آسان حساب کیٛاہ حض گوٚو یا رسول اللہ صلی اللہ علیہ وسلم؟ گوٚبرۍ تھاوان یاد، ماجہِ تہِ تھاوان یاد، یِم بوزان آسن۔ فرموس، انہ من نوقش الحساب یومئذ۔ زٕ لفظ آمٕتۍ، اکھ لفظ آمُت، انہ من نوقش الحساب یومئذ عذب۔ بیاکھ لفظ آمُت، انہ من نوقش الحساب ہلک۔ ییٚمِس پروردگارن حساب لوگ ہیوٚن، کِتھ پٲٹھۍ؟ اکھ گوٚو یہِ وۄنۍ پروردگار، اے میانہِ بندہ، یہِ کیٛاہ؟ پتہٕ ونہِ نہٕ دوبارٕ کینٛہہ، یہِ گوٚو آسان حساب۔ بیاکھ گوٚو یہِ وۄنۍ، اے میانہِ بندہ، یہِ کیٛاہ؟ اگر بندٕ کرِ ژھۄپہٕ، دپٮ۪س، من یہِ کیٛاہ؟ فرموس، سُہ گوٚو ہلاک۔ ییٚمِس پرٛژھ گٲر لاگہِ اتھ دۄہس اندر ذاتِ ذوالجلال حضرت اللہ، بہٕ چھُس ونان، میٲنۍ